الصلاة والسلام عليك يا رسول الله وعلى آلك وأصحابك يا حبيب الله. الصلاة والسلام عليك يا نبي الله وعلى آلك وأصحابك يا نور الله. صلوا على الحبيب صلى الله تعالى على محمد. السلام علیکم۔ وۄمید چھِ سٲری یار آسن مےٚ بخیر و عافیت سان۔ اللہ تعالیٰ تھٲینو سارنٕے سلامت۔ ویڈیو وٕچھنہٕ برونٛہہ چھِ گُزٲرِش کہِ سٲنۍ چینل صوت الحق چھِ، یہِ ہسا یہِ کرٕنۍ ضروٗر سبسکرایب، اور اَمہِ سۭتۍ میلیو تۄہہِ واریاہ فٲیدٕ میانیو عزیٖزو۔ بہٕ کرٕ کتھ آز ییٚمِس لڑکہٕ سٕنٛز، ییٚمِس میٲنِس بٲے سٕنٛز۔ کیٛاہ گوٚو تِمن جوانن، کیٛاہ گوٚو تِمن ماجن بیٚنٮ۪ن، یِمو یہِ وٕنکٮ۪ن شہیٖد کوٚر، یِمو یہِ وٕنکٮ۪ن ییٚمہِ دُنیا پٮ۪ٹھ بیٚیِس دُنیاہَس نیوٗ؟ میانیو عزیٖزو، یہِ کٲم چھَنہٕ بالکل تہِ ٹھیٖک کِہیٖنۍ۔ سوشل میڈیاہَس پٮ۪ٹھ وٕچھنہٕ کِنۍ اور بوزنہٕ کِنۍ چھِ آمٕژ خبر کہِ یہِ ہسا چھُ پننیوٕے ہمسایو مورمُت۔ تِمن ہمساین کیٛاہ اوس أمۍ بِچارن کھیوٚمُت؟ ییٚلہِ لۄکُٹ بچہٕ اوس، یہِ نَے وٕنہِ مےٚ باسان سکوٗل تہِ آسہِ ہا گژھان، یہِ کیٛاہ کھیٚیہِ کٲنٛسہِ ہُنٛد حق؟ کیٛاہ کھیٚیہِ یہِ کٲنٛسہِ جوان سُنٛد کینٛہہ زٔمیٖن پیٖنٛژ؟ میانہِ عزیٖزو، یُس اَسہِ وٕنکٮ۪ن مُسلمٲنیتس اَسہِ دِلن منٛز روٗد بغض، حسد، یِمے چیٖز چھِ کرناوان میانیو عزیٖزو یِم کار۔ أمۍ سُنٛد تہِ آسہِ ہا کٲنٛسہِ ہٕنٛدِس دِلس منٛز حسد، بغض، عداوت، ییٚمہِ سۭتۍ یہِ مارنہٕ آو میانیو عزیٖزو۔ یہِ چھِ بڑٕ افسوٗسناک خبر۔ اَمہِ سۭتۍ چھُنہٕ میانیو عزیٖزو، اَمہِ سۭتۍ چھَنہٕ مشہوٗریت گژھان کینٛہہ، اَمہِ سۭتۍ چھُنہٕ ناو کھسان کینٛہہ، بلکہِ چھُس بہٕ وَنان کہِ ییٚمۍ یہِ مور، یِمن گژھِ سخت سزا دیُن۔